Assalamualaikum, mami ठीक छक है? असल पलटी छक है मामी? दुम्मे यचे वीडियो कॉल है छी राइटी बुछस कुनत फोन. अखस क्या थराट बुछ कैन है? यचे आपड़ी ये ना शाकल ते आख राइट से बुछ कुन फोन. आके ये थे पटन, दुम्मे ठीक पलटी आसके असल पलटी आसके? से क्या जहे शू सीज गमस गए फरक पाता? फरक छे ये वो क्या? अमा यथे कस मेन कोड अच्छा यासी वीडियो कॉल وش ٹیکنالوجی کیا چھ ہا ہتے لشی بلائی چھ شو چھ گمت چنے کھن دان چھ روزمس ات بوتھس مس وش اڑی جی چھ نائن درام چھ یم چھ یت ستاون وتاون تلون چھ می یمن کر بہ تال پ شالک ہتے مین کوڑ چوارا چھ ما آ یمن یم کا چھ می فون دیون کرن ون اوس یم چار چس لاج تھئی ون جس می زیر کی تھا تہ ون گو وی فون کن وڑے کرت می کا چھ تاگن فون کرن ہتے لشیا بلائے امے مہتابن تون مت روپین دون ساسن فون ہتے دو رات چاسن کوڑ فون کرن ادب بچس تلن فون اس کات مے چھ دپن نوچ چھ گچک تم سی درب در ہوتے آسن رات رات چلاون فون تہ بی آسن وچر پریگیا بہو انی اوتر پٹھ ووت مے کرن ات فون رات شامس تہ کرم تہ تلوی نائٹ فون اخری کرم یو تہ بہ جانس دوبن بہ واتے گھر بہ کرنا وت کات ونی اس بہ تہن سی فون اس پیاران ولے ونی چھ سہل وقت تے کم یہ ہے دعوا پھل سو زورن جہت لے ایت کیا گسی ہا ہٹس تے فرق آز چھ چوپر انفیکشن میں اسی پان اوتر ہٹس وے چھ میرا اس کھن تھوت فرق بی ہم کا چھ باقی تم چھ ساری ٹھیک پٹھی ہتا لشیا بلائی ساری ٹھیک تے مے چھ ایکے اپار کین بت چاہے اس نماز پڑھنے تے یتو سم پھیرو صابن تھمت فون لاگے تے ونی اس اچ جیر جیر کرن ایت گو وچ فون ہتے ونی سوزانے یہ بوائے مے دپ اکس دون شابن وساکو یور تنے پھیرن چھ چے گئے اس مشتی اس کیا باس مے یم دون کی کھانے نے مے دپ یت کیا باس سایہ کی من اکس دون دون اکھنا دپ نوش مے چھ تائم سیت ات گچن مکر ہتے ون کیا ون ہوس پاس رات نس گئے پت برون برون تے بیچ چھ یت پت لگے ونی چوٹ سیزن پات کا چھک چھ تی مکر ہتے پات بو جس کار یک پت یور وند وندس مس مگر تہ کام ٹھ ون تہ مے یہ بوائے کر سوزن بہ اکس دون دون وسو تہ تو دونوئی بات یہ ون تم بی وس یہ خاندار ٹھیک باقی بات اس وی ٹھیک ون تہ لگے ون دون چورن دون بہ چھ بیمار مے چھ چھت خراب زکام مے ہے باسن بہ مار تو وچ چونئی بوت لاشتس یہ دل جگر شیل ہم ادا کیہ نہ چھ پروا ہنی اس تہ ساری ٹھیک پٹ اصل پٹ کیہ نہ چھ پروا نہ تہ ونیو نہ اوتر مے ونیو تمس یت چھ نہ پت یور اس تہ کم پت مے یہ فرصت ینس گسنس کیہ نہ ہا تہ وہ اگر ژٕ ون ہس نہ جمعہ دۄہ تہ جمعہ چھ یم آسان سٲری گرے تہ امے موجوب تم تہ تیل جمعہ دۄہ یُن تہ کیازِ یم سمکھنس نہ تہ چھ یم آسان دۄہس اور یت مہ چھ آسان خاص کہین پت انہِ زین موہنس کیا ون پت ادا کیہ نہ چھ ونی سوزن تیل ژٕ جمعہ دۄہ بی چھ وے ٹھیک پٲٹھی ہم کا چھ یہ اسے زینب جان تم کتی تم ہتہ کیہ نہ چھ لشی بلائی پروائی تو بٹ کیا چھت ون جمعہ دہ سوزوک بی دپتم لگے ون سین ون دن ٹھیک یہ اتنی اڑ بروک تو سین ہاک دن تو چی گی پہ نیت سوتی اصل اصل چیز اس کھان یا پہ بجرس من نیران نون مے کیا سورے یہ مرچ ہتہ اس بروٹ کران کام مے آس حج دن کچھ رنت تل گگر رنت ون کھی اصل اصل چیز یہ دپ سرے ہو وسی لگے ون دل جگرس پتہ ہیکہ کام ٹور علاو کرت پتہ چین کھی نہ تہ لگے ونس رس ست ٹھٹ رس دین ات کاکڑس کرت تہ ٹے سورنی اڑجے یعنی تیز غلطی کرت تروش شے کھیس تروش بے کھوجن کھینس کی یم ژٕ دپکھ بہ چھس ون ماہرنی دپن گوڑن نش کھیون کیا پتن نش تھون کیا تی چھ کرن گوبر میون تی چھ کرن مسرت جانا آتی الہ پال چھ چون یہ پی تی چھ چون آد گچ شیت ژٕ چھکھ نہ مین پہ لگے ونت مرض لگن ییتس کالس پہ بیمار چھ پیون اچھا بیہ تہ بہ کر پہ کال چن ہا مے چھ بات شیرن لگے ونت ون یمن تل کھا ژٕ بات پت کر بہ چیر دوپ ژٕ کیا چھ امس ماج پنہ ونان کی دہس راتس آسان ام پنہ کور کران فون ظاہرت دیس نم گھر مز نبر نیرن ژ کیا چھ بی فون پتھر تہ پتھر تھون یہ تھان چندس من امس کت کت فون تمن کران سہ کیا وات ومس سہس ٹھور مے پریشانی مے مکلے لانجی تم سن نمبر کر ز بلاک بوستھا یہ اس کی پہ بہ تہ فون وچ یہ کران بہ گھس تمے سات مالن ہتے ہے کیا گوس آش مے بہن بہ دمہ یہ چپات دارت ہے پا
پانٛژھ ترٕٛہوے یِہے دۄیہِ ترٕٛہوے دَنٛد دِمے پتھر دٲرِتھ ژےٚ چھی نہ یِم نیبر کُن تہِ زٕ ترٛےٚ یِم ہیٚتھ گژھی ژےٚ پتھر پیٚنۍ ژےٚ زیادٕ خراب گٔمٕژ ژےٚ ووٚنُے نہٕ کِہینۍ بہٕ چھُسے وۄنۍ یِمن بچن کُن وٕچھان بوٗزتھا نتہٕ آسہِ ہا مےٚ خبر کر کھُلا دیُتمُت ژےٚ چھی نہٕ بنان زیٖرکہٕ لاگٕنۍ ژےٚ چھی نہٕ بنان کتھ ونٕنۍ ہتے أمِس چھُ کوٗر مےٚ چھِ بیٚنہِ ژٕ گژھکھا یِم کلام میتھی کرٕنۍ ژےٚ دۄہس راتس چھکھ آسان مالین فون کران بہٕ چھُسے ژےٚ ونان کینٛہہ ییٚلہِ بہٕ چھس مالین فون کران تمہِ ساتہٕ کیٛاہ چھِ آسان مےٚ ونان دۄہس راتس چھکھ یِمن فون آسان کران ییٚلہِ وۄنۍ پننہِ کورِ چھُ کران تمہِ ساتہٕ کیٛازِ تُلس نہٕ بہٕ رٮ۪تھ أمِس گوٚژھ فِکرِ ترُن یہِ چھُ پننہِ کورِ لاگے کران مےٚ چھِ کھرٛنٛگے تُلان تہٕ کھرٛنٛگے والان ٲخٕر کار بہٕ چھس کٲنٛسہِ مٲلِس ماجہِ ہِنٛز کوٗر تمہِ ساتہٕ کیٛازِ چھُس نہٕ یہِ فِکرِ تران اسی لیے ییٚلہِ نہٕ یہِ دِوان مےٚ فون کرنہٕ مالنٮ۪ن بہٕ کیٛازِ دِمہٕ أمِس ییٚتہِ گوٚو یہِ فون وون بنٛد تھاوان بوٗزتھا ییٚتہِ گوٚو ٹی وی یس ترٛاوان فیس بس وٕچھان أزکہِ پٮ۪ٹھ سیٖریل ینہٕ پٮ۪ٹھ یِم فون آیہِ مٔہنیوٗ چھُ لگان یِمن فونن کُن أسۍ چھِ زنان گژھان دربدر وۄنۍ ٲسۍ أسۍ توتہِ مُنافقتٕے کران تہٕ بوزان تہِ چھُو نہٕ کِہینۍ تُہۍ چھُ آسان دۄہس راتس لٔگِتھ فونن پٮ۪ٹھ أزکہِ پٮ۪ٹھ ترٲیزیٚکھ فیس بس فِلمہٕ تہِ پانے وٕچھان تہٕ سیٖریل تہِ پانے وٕچھان تۄہہِ کٔرِو اسہِ دربدر أسۍ زنان توتہِ ٲسۍ تُکنٕے لگان بِزٲتی خاشو ٲسۍ تُہۍ زورٕ نکھن تُہۍ زنان تۄہہِ چھُو نہٕ وۄنۍ بنان وننُے کینٛہہ بہٕ چھُس دپان کٔرۍ کُن گۄنہٕ مےٚ ہتے باقیو اننے زنان یِمے مےٚ سۭتۍ پران ٲسۍ یِمے مےٚ یار دوس تِم اننے زنان تِمن تہِ چھا تِم یی کران ژٕ وَن تہٕ مےٚ شُرۍ آیا سکوٗل پٮ۪ٹھ تِمو ؤنِو صُبحٲے رۄپیس 500 دوٚپُن اسہِ چھُ کٔمِس تام سیٖما میڈمہِ دیُن ٹیٖچٲرٕس ڈے گفٹ ہُمۍ لۄکچے کٔر کٲم ہُمۍ دوٚپ نہ مےٚ دِ الگٕے رۄپیس 300 مےٚ تہِ چھُ گفٹ نیُن کٔمِس تامتھ خبر آیا وۄنۍ کِنہٕ کِہینۍ ژیرے گوٚو تِمن دِزِ ہا نظر اورے آز گاڑِ چھُ واریاہ پکان